سٲنۍ یۄس زن یہِ کٔشیٖر چھےٚ نہ یتھ چھِ خۄدایَن واریاہ زیادٕ خوٗبصوٗرتی عطا کٔرمٕژ. آز آیاوُس بہٕ واریاہ کٲلۍ ویرناگ باغس منٛز. تُہۍ دِیو یتھ کُن نظر، انسان چھُ یہِ وٕچھِتھ گژھان ۂرِتھ، کیازِ کہِ کٲشرو چھِ یتھ ژۄپٲرۍ باغس تھٲومٕژ ژھۄٹھ جمع کٔرِتھ، نیٚبرِم یِوان پونٛسہٕ خرٕچ کٔرِتھ صرف ییٚتِچ بیوٗٹی تہٕ نیچر اینجاے کرنہٕ خٲطرٕ. مگر اسہِ اوس خۄدایَن مُفتس منٛز عطا کوٚرمُت، تیٚلہِ تہِ چھنہٕ اسہِ قدٕر تگان کرٕنۍ. یتھ باغس چھِ ہر کُنہِ کارنرس منٛز ڈسٹ بِن ایویلیبل، مگر کٲشِر قومن چھُ تیٚلہِ تہِ لوگمُت اوٚن. یتھ باغس آوُس بہٕ ژۄپٲرۍ پھیٖرِتھ تہٕ کٲشرو چھُ ژۄپٲرۍ ژھۄٹھ تھٲومٕژ جمع کٔرِتھ، دروازس چھِ کینٛژن جگہن ونان بار تہٕ کٲشرو چھُ یہِ سمجمُت خالاجی کا گرٕ. أچھن چھُکھ اوسمُت گاش کمٕے پہمت، تَوَے چھکھ نہٕ ڈسٹ بِنٕے آمٕژ اتھِ یتھ منٛز یہِ ژھۄٹھ دی ہن یِم دٲرِتھ. پننِس ٹایمس اگر ہاپُت تہِ برونٛٹھ کن پیٚیکھ نا تٔمِس تہِ نِیَن مٲرِتھ. یہِ حظ گوٚو سورس آف جہلِم تہٕ کٲشرو چھُن یہِ تہِ ترٛوومُت. ڈایپر چینج کرُن گٔیا پوٚزُے، اکھ چھِ یِمو ڈایپر چینج کٔرمٕتۍ، پتہٕ چھُکھ نہٕ یہِ تہِ ضروٗری سمجمُت یِم ڈایپر تُلہو تھوٚد، شاید چھُکھ دٮ۪ماغس اوسمُت زیوٚد. وۄنۍ کرو أسۍ کتھ ٹوٗرِزٕم ڈِپاٹمنٹس تہٕ میونسپل کمیٹی ڈوٗرو ویری ناگ. سون یُس زن ٹوٗرِزٕم ڈِپاٹمنٹ چھُ نا، یِمن ونہٕ بہٕ یِتُے، یتھ باغس چھُو تۄہہِ صرف پونٛسٕے یوت کماوٕنۍ. گیٹس پٮ۪ٹھ چھُو ٹِکٹ رٹنس تھٲومٕتۍ ژور ژور نفر، ٹِکٹہِ بغٲر اگر کانٛہہ پھسان چھُ تٔمِس بِچارس چھُو کران قبر. اگر حال یُتھُے روٗد نا تِم دۄہ تہِ چھِنہٕ دوٗر ییٚمہِ دۄہ لُکھ گرِ ژھۄٹھ انن تہٕ پتہٕ دِن یِتھٮ۪ن خوٗبصوٗرت جگہن پٮ۪ٹھ دٲرِتھ. اہن سا انتظار کٔرۍ کٔرۍ لوسے وۄنۍ شہباد کٮ۪ن لُکن أچھِ کہِ یہاں پے آنے والا ہے گنڈولا، جب یہ بات سُنی تھی تب سے لوگوں کا من ہے ڈولا، پر آج تک دیکھا نہیں تمہارا وہ گنڈولا. کِنہٕ تُہۍ چھُو کیٚنٛہہ مَژٕ، تَوَے چھُو تُہۍ یہِ ڈیولپمنٹ کرنس منٛز کھژان تَژر. گۄڈٕ نیٖوٕ تُہۍ ویرناگس تَمی دۄہ عزت وٲلِتھ ییٚمہِ دۄہ تُہۍ یتھ باغس پنٕنۍ آرجِنل شیپ نیٖوٕ گٲلِتھ. وۄنۍ کرو أسۍ کتھ ڈوٗرو ویری ناگ میونسپل کمیٹی مُتعلِق. گۄڈٕ چھُ یہِ صرف اکھ ٹیگ، کیازِ کہِ اتھ چھُبہِ ہا ناو میونسپل کمیٹی ڈوٗرو شہباد، کیازِ کہِ ڈیولپمنٹ حِساب تھوٚوُ تۄہہِ ویرناگ غٲر آباد. یہِ گٔے معموٗلی ڈرین، یہِ تہِ آیوٕ نہٕ تُہۍ وُنہِ بناونہٕ. اکہِ سایڈٕ چھِ روٗدٕ چھِکہٕ زٕ پیوان، بیٚیہِ سایڈٕ چھِ گاڑِ زن آسان آبس منٛز گیوان. تُہۍ چھِو شاید ڈوٗر ویرناگس گِنٛدان جُفہٕ تہٕ تاپھ، تَوَے چھُ روٗد پینس سۭتی. ویرناگ بازرس بنن جہلِمٕچ دوٚیِم شاخ. دۄہس منٛز کۭتیاہ آسن یتھ گاڈنس منٛز یِوان، مگر تِم کیاہ میسیج ہیٚتھ آسن یتھ واپس گژھان. یہِ گٔے مین گیٹٕچ اینٹرنس، وُمبر ووس مےٚ یتھ یُتھُے وٕچھان، مگر وُنہِ تہِ چھنہٕ یتھ پاتھ یِوان بناونہٕ ییٚمہِ پٮ۪ٹھ انسان اصل پٲٹھۍ ہیٚکہِ ہا پٔکِتھ. مگر کوٚت، اگر تُہۍ یہِ ڈیولپمنٹ کٔرِو تمہِ سۭتی تُہۍ ہیٚکوٕ میادٕ ژوٚکِتھ. پتہٕ گٔے یہان، یتھ تہِ گوٚو وۄنۍ اکھ زمانہ ییٚتھۍ حالتس منٛز، مگر وُنہِ تہِ چھُنہٕ یِوان سنبھالنہٕ. یپٲرۍ اوس انسان پکان، مگر وۄنۍ روٗد نہٕ یہِ پکنس لایق تہِ. ویرناگ باقیس بٕتھِس پٮ۪ٹھ چھُ اکھ اکھ دۄب، یِمن منٛز ییٚلہِ گٲڑۍ چھےٚ نا سیدان پتہٕ چھُ زانن بہتر رۄب. پننِس سایڈس کٔرو تۄہہِ میکڈمایزیشن، یتھ ترٲیزِہو کم سے کم توتہِ تھاک باجری، ییٚلہِ نہٕ کہیٖنۍ بنیو تیٚلہِ ترٲیزِہو سیرٮ۪ن ہُنٛد ڈا یا کانٛگرٮ۪ن ہُنٛد سوٗر. اہن یہِ چھُ ویرناگُک بُتھ، یتھ گژھِ ہا وسُن نوٗر. امہِ پتہٕ گٔے ویرناگس منٛز پبلِک باتھ روٗم، سُہ تہِ حظ روٗد اکھ خوابٕے، کیازِ کہِ ییٚتہِ کِس عوامس انتظار کٔرۍ کٔرۍ مۄکلیو وۄنۍ تاپٕے. پوٚز ؤنزیو، سُہ پروجیکٹ ما کوٚروٕ تۄہہِ صافٕے؟ تَوَے چھُنہٕ یہِ ڈیولپمنٹُک پیوان تاپھٕے.